رسولِ خدا صلی اللہ علیہ وسلم۔ ییٚلہِ وۄنۍ سٲری گژھن بخدمت جناب رسالت مآب صلی اللہ علیہ وآلہ وسلم، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، کرکھ نا سٲنۍ اجابت، کرکھ نا سٲنۍ شفاعت۔ حضرت کرن خٲطر جمع کانٛہہ تمام۔ بٔرِو۔ خٲطر جمع بٔرِو مقام۔ حضرت کرِ خٲطر جمع بٔرِو۔ بٕے گۄنہگارنے چھُس مو شفیع۔ خدایا، شفیع چھُ یِہوٚے رسالت مآب صلی اللہ علیہ وسلم۔ سانٮ۪ن گۄنہَن کر غفران۔ آمین۔ خدا روزِ محشر کٔرِتھ شفاعت محمد و آل محمد نصیب۔ آمین۔ دپان حضرت کرِ خٲطر جمع کانٛہہ گواہ بٔرِو۔ پننہِ پننہِ جایہِ اَتھٕ تھوٚد۔ دٮ۪و اَمے برکت گژھِ سانٮ۪ن گۄنہَن گُزران۔ چھُس مو شفیع۔ دوٚپنکھ خلقو، مےٚ ہیوٚک دُنیا آسمانس پٮ۪ٹھ پرٛتھ۔ دُنیاہس پانس پٮ۪ٹھ پرٛتھ۔ کیٛازِ؟ یُتھ بنہِ مۄکجار ناچارن اُمتے۔ پانس پٮ۪ٹھ تُلِم سٲری سِتم، اُمت خٲطرٕ۔ یُتھ بنہِ مۄکجار اُمتٮ۪ن ناچار۔ روزِ محشر۔ آسہِ میدانِ محشرس منٛز نوٗرٕ مِنبرا برپا کوٚرمُت بار بار۔ بیٚیہِ آسہِ شاہِ اولیاء جناب امیر المومنین۔ لوائے حمد آسہِ شاہس بردوش۔ اسلامٕچ علم آسہِ بردوش جناب امیر المومنین۔ مگر رسول اکرم چھُ اتھ منبرس پٮ۪ٹھ، اہلِ محشر چھُ بۄن کنہِ تمام۔ تانۍ اہلِ محشر کُن گژھِ یہِ ندا۔ کُن؟ اہلِ محشر کُن گژھِ۔ بصیرو، بصیرو، چھُ امرِ خدا یہِ سمیع، او بصیر۔ یِم بوزن وٲلۍ آسن، یِم وٕچھن وٲلۍ آسن، سارنٕے کُن یہِ امرِ خدا اہلِ محشر۔ کیٛاہ؟ ندائے خلقو، أچھو أچھ سۭتۍ۔ رحمتٕچ تفسیٖرو۔ آگا وَن حظ بیٚیہِ، وَن حظ بیٚیہِ۔ یِمن عزادارن آسہِ پیوٚمُت یاد، تَمہِ حالہٕ یی سٲنۍ بٔڑۍ جناب فاطمہ الزہرا سلام اللہ علیہا۔ مردو، اگر تۄہہِ یا حسین کٔرِو۔ وَن حظ بیٚیہِ، وَن حظ بیٚیہِ، آغا۔ مُبارک شفیع چھِ یِہوٚے جناب زہرا سلام اللہ علیہا۔ بیمارن چھُ اہتمام سۭتۍ دُعا کَرُن۔ ییٚتہِ کانٛہہ بیمار، سارنٕے کَرُن شفاء کامل عطا۔ گژھِ خۄدا اَسہِ سوٗر مٔرِتھ وَنُن۔ کیٛازِ سوٗر مٔرِتھ یی یقیناً جناب زہرا سلام اللہ علیہا۔ لیلےٰ آسن کٔرمٕتۍ بادشاہ بایی تَمہِ ساتہٕ، ییٚمہِ ساتہٕ محشر کِس میدانس منٛز یی۔ تَوَے چھُ امرِ الہی، أچھ تھٲیِو سٲری بنٛد۔ کیٛازِ پَلو للوان للوان یِن جناب زہرا سلام اللہ علیہا۔ اَدٕ گوٚو أچھ سٲری۔ جناب زہرا سٕنٛدِ پوٚتُر ما گوٚو بٔچِو أسۍ۔ آیہِ رحمتٕچ۔ سٲری ؤٹِو سا أچھ۔ تُہۍ کٔرِو نا یَتھ جناب زہرا سلام اللہ علیہا، نا یَتھ کٔرِو، ییٚمہِ ساتہٕ باب برونٛہہ کَنہِ۔ آے جناب زہرا سٕنٛدِ مظلوٗم بانو۔ ؤٹِو أچھ سٲری۔ جناب زہرا سلام اللہ، خدایا، شفیع شریعہ جناب زہرا سلام اللہ۔ اسہِ سارنٕے کٔرِو شفاعت جناب زہرا سلام اللہ علیہا نصیب۔ آمین۔ بے روزگار نوجوان چھِ پروردگار، أمۍ سٕنٛدِ برکت سارنٕے کٔر روزگار عطا۔ آمین۔ بٔٹِو أچھ سٲری۔ آیہِ رحمت تفسیر۔ جناب زہرا سلام اللہ ییٚلہِ محشر کِس میدانس منٛز یی، دپان سٲیلہ کرِ سوال امام جعفر صادق علیہ السلام، یا امام، مےٚ ؤنۍ تو، اگر مرد نامحرم چھِ جناب زہرا سلام اللہ علیہ، مگر زنانن ہُنٛد أچھ وٹنُک وجہ؟ زنانن کیٛازِ چھِ أچھ وٹان؟ یا امام؟ دپان، اتھ ژھٹہِ باکھ امام جعفر صادق علیہ السلام۔ تیٚلہِ حال یی سٲنۍ بٔچۍ جناب زہرا سلام اللہ علیہ اتھ محشر کِس میدانس۔ مگر تُہۍ وٲتِو سیٖدھٕ جناب زہرا سٕنٛدِ ناو۔ تیٚلہِ حال یی جناب زہرا سلام اللہ علیہ۔ آسٮ۪س دٔچھنِس اتھس کٮ۪تھ باب صٲبُن دندانہِ مُبارک، ساسا بُتھِ مٔلِتھ۔ آسٮ۪س دٔچھنِس اتھس کٮ۪تھ باب صٲبُن دندانہِ مُبارک، بُتھِ مٔلِتھ۔ خاک مٔلِتھ جناب زہرا سلام اللہ۔ دٔچھنِس اتھس کٮ۪تھ آسٮ۪س باب صٲبُن دندانہِ مُبارک۔ وَٹہِ پٮ۪ٹھ ہٮ۪تھ عمامہٕ علی مُرتضیٰ۔ آمُت جناب امیر المومنین علیہ الصلوۃ والسلام۔ دۄشوے نَکھٕ آسہِ سُہ جامہ امام حسن مجتبیٰ علیہ السلام۔ کُس جامہٕ؟ یُس کبوٗد کوٚرمُت زہرن، یُس سبزٕ گوٚمُت زہر سۭتۍ۔ پتہٕ آسہِ پوٗژِ کٮ۪تھ ہٮ۪تھ امام حسن مجتبیٰ سٕنٛدِ جگرٕکۍ تِم 72 پرکال۔ یِمے جگرٕکۍ پرکال آسہِ تھاوان پننِس بابس رسولِ خدایس۔ پتہٕ آسہِ کھوورِس نَکھس امام حسین رضا، یُس میدانِ کربلاہس منٛز امام حسین، یتھ میدانِ کربلاہس منٛز 2000 تیٖر آیہِ ترٛاونہٕ، سۄے رضا آسہِ ہاوان پننِس بابس۔ مگر ذٲکِر ونان، دپان، سُہ نٲز تہِ ما آسہِ سۭتۍ جناب زہراہس؟ سُہ نٲز تہِ ما آسہِ سۭتۍ جناب زہراہس؟ یتھ نٲزس پٮ۪ٹھ امام حسینُن سر کربلا پٮ۪ٹھ ووت، کوفہٕ پٮ۪ٹھ شام تام ووت۔ یہِ نٲز تہِ ما آسہِ سۭتۍ جناب زہراہس؟ مگر ییٚلہِ حال یی تیٚلہِ جناب زہرا سلام اللہ علیہا، یقین چھُم پرٛٮ۪تھ کورِ مولہٕ تُلہِ نَرِ۔ نَکھٕ سۭتۍ پکناوِ بابس ہاوِ نا یِمو زنجیٖرو تھکرٲو، سُہ اوس ترٛٲومٕژ جناب زینب سلام اللہ علیہا۔ مرگو بابس ہاوِ نا نَکھٕ سۭتۍ پکناوِ۔ یِم زنجیٖر آسان کَرِمَژ جناب زینب سلام اللہ علیہا، کربلا پٮ۪ٹھ کوفہٕ، کوفہٕ پٮ۪ٹھ شام۔ یِمے زنجیٖر آسہِ ہاوان جناب زہرا سلام اللہ علیہا پننِس بابس۔ اگر بیٚیہِ کُن جناب زینب پاے پاے کرنٲو نَکھٕ سۭتۍ پکناو۔ واپس ہاوان چھِ زینب بنت زرجیس جناب زہرا سلام اللہ علیہا۔ آ خلقو، سۄ رَز تہِ ما انناوِ ییٚمۍ سکیٖنس یۄس۔ کۄس رَز یۄس ژےٚ جہان بیٖبن ٲسٕتھ کٔرمٕژ؟ یِہوٚے رَز ہٲو جناب زہرا۔ ییٚمہِ ساتہٕ اَتھ نانڈیل کٔرمٕژ جناب زہرا، مگر گوٚو سۄ رَز تہِ ما انناوِ یۄس۔ دَپان کَمہِ حالہٕ ٲس رَز کٔرمٕژ یِمن أسیٖرن۔ گۄڈٕ اوسُکھ بوٚڑ کوٚڑمُت، پَتہٕ اوسُکھ لۄکُٹ کوٚڑمُت۔ ییٚلہِ بیٚیِس دَب اوس، أمِس لۄکٹِس اوس دَب لگان، أمِس ٲسۍ کھوٗنٛچ لگان۔ یِمنٕے رَزِ منٛز ٲس اِمام حُسین سۄ سکیٖنہ، حضرت سکیٖنہ آیہِ واپس آلو تَمہِ ساتہٕ۔ آے اگر کانٛہہ کورِ مول آسہِ، تعظیٖم تھاوِ اِمام حُسین نہِ کورِ سۭتۍ، سۄ رَز تہِ ما انناوِ۔ لاگُن۔ رنگ رنگن زیب امام حسین علیہ السلام سٕنٛدِ بیٚنہِ کورِ نصیرِ اہلِ بیت علیہ السلام۔ میانہِ بابا، یہِ گٔیے سۄ رژھ، یہِ گٔیے سۄ رژھ یۄس حضرت سکینہ سٕنٛز۔ یۄس اُمہِ کُلثومس گٔنٛڈ سۄ رژھ ہاو جناب زہرا پننِس بابس۔ فرمایس، شاید ووٚنمُت بابن، با، اے جناب زہرا، میانہِ کوٗرِ، ژےٚ پننٮ۪ن اولادن ہٕنٛدۍ مُصیبت ہاوان، پنُن مُصیبت ہاو کانٛہہ، پنُن مُصیبت ہاو کانٛہہ۔ کیازِ ییٚلہِ قبرِ صٲب شیرِ خۄدایَن حضرت زہرا سلام اللہ علیہا تورٕ دارِ پوٚترٕ مٲلۍ، تورٕ دارِ کورِ مٲلۍ، رسول اکرمن نرِ جناب زہرا سلام اللہ علیہا۔ پتہٕ ووٚنُن، یا شاہ، مےٚ اوسُے ژےٚ امانت حوالہٕ کوٚرمُت، مگر ییٚمِس کورِ میانہِ کم کم ستم چھُ آمُت پیش، تان کیٛاہ کرِ محشر کِس میدانس منٛز یہِ جناب زہرا سلام اللہ علیہا؟ مر گوٚو نقشہِ پنُن ضربِ تٲزیان۔ اے بابا، وَن مولے، مےٚ کٔر کم ستم ٲے پیش، بایس ما پنُن جیو بار۔ یعنی بابا، ییٚلہِ بہٕ دیوانس تتھ درمیان ہٮ۪نہٕ آیہِ جناب زہرا سلام اللہ علیہا، سُے ضربِ پہلو ہاوان پننِس بابس حضرت زہرا سلام اللہ علیہا۔ میانہِ بابو، سُہ ضربِ تٲزیان۔ وۄنۍ آسہِ ہا مٲلِس، میانہِ بابا، مےٚ نہ اوسُے نہٕ تتہِ کانٛہہ کتھ بوزان، مےٚ اوسُے نہٕ تتہِ کانٛہہ داد بوزان، مگر از آیہِ ژےٚ یتھ محشر کِس میدانس منٛز۔ از ونے پنٕنۍ سٲری مُصیبت میانہِ بابا۔ سُہ بَرُک چیٖر ییٚلہِ ہوونس، اتہِ کیٛاہ کوٚر جناب زہرا سلام اللہ علیہا؟ مر گوٚو اتھ برونٛٹھ کُن ارناوِ کڑناوِ تس۔ مُشیرِ خارجہ مجید پیش میانہِ بابہٕ۔ مگر أمِس کیٛاہ دیُتُکھ تورٕ؟ ہَٹیُک تیٖر، ترٛشاکل تیٖر۔ میانہِ بابا۔ ادٕ برونٛٹھ کُن ادٕ۔ میانہِ بابا، ییٚلہِ ترٛشاکل تیٖر آو علی اصغرس، یہِ شیٖر خوار کیٛاہ